یہِ دسترخوان کُس چھُ؟ یہِ ضیافت کۄس چھِ، یۄس زن عظیٖم تریٖن ضیافت خداوندِ کریٖمن اتھ رٮ۪تس منٛز أمِس انسانس کٔرٕن حوالہٕ، یہِ دسترخوان بِچھووُن؟ سُہ گوٚو قرآنِ کریٖم، قرآن۔ کٕہٕنۍ چیٖز۔ روزٕ، یہِ چھُ ادب، یہِ چھُ احترام، یہِ چھُ تعظیٖم رمضانس۔ مگر ییٚمہِ ساتن خداے چھُ ونان، تعارُف دِوان امہِ رٮ۪تُک، سُہ دِوان قرآن کہِ ذٔریعہٕ، شہر رمضان الذي انزل فيه القرآن۔ یہِ شہرِ رمضان کیٛاہ چھُ؟ یہِ شہرِ رمضان چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز قرآن گوٚو نٲزِل۔ لہذا امہِ نزوٗلِ قرآن نِش کُس کرِ استفادٕ؟ یِمو ضیافتو نِش کُس کرِ استفادٕ؟ یُس زن اہلِ عزم آسہِ، اہلِ عزم۔ اولو العزم کیٛازِ ووٚنُکھ رسوٗلن؟ تمام رسوٗلن کیٛازِ آو نہٕ اولو العزمُک خطاب دِنہٕ؟ اولو العزم رسوٗل ٲسۍ کینٛہہ، حضرت موسیٰ، حضرت نوح، حضرت عیسیٰ، حضرت ابراہیم، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِم ٲسۍ اولو العزم رسوٗل۔ عزم چھُ ضروٗرت، ہزل چھُنہٕ ضروٗرت کینٛہہ۔ عزم یعنی ییٚمہِ زن مسلسل حرکت آسہِ، یُس نہٕ رُکہِ، بالکل تہِ رُکہِ نہٕ کِہیٖنۍ۔ یتھ معرکس منٛز تہِ ترٛاوون، تتنس ہیٚکہِ سُہ استقامت کٔرِتھ۔ یتھ معرکس منٛز تہِ ترٛاوون، تتنس ہیٚکہِ سُہ ثابت قدم روٗزِتھ۔ کۭتیاہ چھِ اسہِ، اسہِ چھُنہ انقلاب یِوان منٛزٕ، منٛزٕ چھُ جوش یِوان، مگر أسۍ وٕچھان یہِ کہِ یہِ جوان یِوان، مگر 10 دۄہہِ آسان یہِ بیٚیہِ واپس۔ کیٛازِ؟ ارادٕ چھُنہٕ پۄختہٕ۔ فقدان چھُ ارادس، ارادٕ چھُ کمزور۔ اور خاص کر یتھ نسلہِ، یۄس زن 4G نسل چھِ سٲنۍ، ماشاء اللہ، یہِ بنہِ وۄنۍ 5G نسل تہِ وۄنۍ۔ یوٗتاہ اورٕ امبانیس جناب عالی رِسورسز بڑن، تیٖژاہ گژھِ نسل سٲنۍ تیز تہِ۔ یعنی 4G مطلب کیٛاہ گوٚو؟ یعنی ہاے سپیڈ، تیز۔ خبر غلط ما چھُس بہٕ ونان؟ 2Gیس مقابل چھِنہ اتھ سپیڈ واریاہ۔ مگر یۄس 4G استعمال چھِ سٲنۍ نسل کران، أمِس کۭژاہ سپیڈ کم گژھان؟ أمِس کۭژاہ سپیڈ کم گژھان؟ یہِ انسان، یہِ جوان، ییٚمہِ ساتہٕ یہِ سُہ بٹن دار موبایل اوس استعمال کران، أمِس کۭژاہ سرعت ٲس؟ أمِس ٲس سرعت واریاہ، أمِس ٲس سپیڈ واریاہ تیز، یہِ اوس حرکتہِ منٛز۔ مگر ییٚمہِ ساتہٕ 4G speed أمِس دِژٕکھ، پنٕنۍ سرعت گٔے أمِس کم، بالکل گٔیَس کم، ٹھپ کٔرِتھ بیوٗٹھ یہِ۔ یہِ گوٚو فلج ہِش جوان۔ لہذا یُس بوٚڑ شیطان وٕنکیٚس چھُ، سُہ چھُ یِہوٚے، یہِ 4G قٕصہٕ، یہِ میٖڈیا، سوشل میٖڈیا، بوٚڑ بار شیطان۔ یُس زن، کیٛازِ چھُ یہِ بوٚڑ بار شیطان؟ تِکیٛازِ یہِ چھُ انسان سُنٛد عزم پھُٹراوان، یہِ چھُ انسان سُنٛد ارادٕ پھُٹراوان۔ انسانس گوٚژھ نہٕ پۄختہٕ ارادٕ آسُن، یہِ چھُ اتھ ارادس پٮ۪ٹھ حملہٕ کران۔ لہذا عزیزو، کم سے کم کٔرِو یتھ رٮ۪تس منٛز یہِ تجربہٕ کہِ یہِ 4G ؤٹِو، تمہِ ساتہٕ کٔرِو استعمال ییٚمہِ ساتہٕ ضروٗرت آسہِ۔ باقٕے وٕچھِو تُہنٛز سپیڈ کۭژاہ بڑِ۔ یہِ سپیڈ بڑِ ییٚمہِ ساتہٕ تُہۍ اہلِ عزم بٔنِو، نتہٕ چھِو اہلِ ہزل۔ ہزل مطلب کیٛاہ گوٚو؟ 3 دۄہن روزیو تۄہہِ حرکت، ژوٗرمہِ دۄہ گژھِ تُہنٛز حرکت کُنٛد۔ بالکل تِمن جوانن ہٕنٛدۍ پٲٹھۍ، یِم زن اسہِ انقلٲبی نعرٕ چھِ دِوان، یِم زن اسہِ پرٛٮ۪تھ کُنہِ محاذس پٮ۪ٹھ چھِ باسان محرمہٕ کٮ۪ن 10 دۄہن، ماہِ رمضان کٮ۪ن 20 دۄہن، 30 دۄہن، مگر تمہِ پتہٕ چھِ أسۍ وٕچھان تِم آسان تٔتھۍ بربٲدی منٛز، تٔتھۍ فِسقس منٛز، تٔتھۍ فجوٗرس منٛز، تِمنٕے سرگرمیَن منٛز، تِمنٕے چیٖزن منٛز، یِم زن بیہوٗدٕ تہٕ لغو تہٕ لہوی چیٖز چھِ آسان۔ لہذا عزم ییٖتِس کالس نہٕ بناو، ییٖتِس کالس نہٕ بہٕ پنُن دِل تیار کرٕ، ییٖتِس کالس نہٕ بہٕ پنُن قلب تیار کرٕ، ییٚمہِ ساتہٕ یہِ قلب سون تیار گژھِ، ییٚمہِ ساتہٕ دِل تیار گژھِ، تَمہِ ساتہٕ ہیٚکہِ اِنسان یِمہٕ مأدبة اللہ، القرآن مأدبة اللہ، یہِ قرآن کیٛاہ چھُ؟ یہِ چھُ قرآن دسترخوان الہی، یہِ چھُ ادب الہی۔ اَمہِ نِش کر ہٮ۪کہٕ بہٕ استفادٕ کٔرِتھ؟ ییٚمہِ ساتہٕ یہِ مےٚ پٮ۪ٹھ نٲزِل گژھِ۔